الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وعلى آله وأصحابه أجمعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، یِتھ کٔنۍ تُہۍ زانان چھِ کہِ أسۍ چھِ بچن ہٕنٛدِ تربیت کہِ حوالہٕ تۄہہِ سۭتۍ کتھ کران اور سٲنۍ کوٗشش چھِ یہِ کتھ سمجھنس کہِ اسلام کیٛاہ چھُ ونان بچن ہٕنٛدِ تربیتس متعلق، یعنی کہِ اسلام کیٛاہ رہنمٲیی چھُ اَسہِ کران، بچن کِتھ کٔنۍ یی تربیت کرنہٕ اور کم چیٖز یِن زیادٕ پہم ملحوظ نظر تھاونہٕ، یِم زن سانہِ خٲطرٕ رہنما اصوٗل بنن، یِمو مطابق أسۍ بچن ہٕنٛز تربیت کرو، چاہے أسۍ والدین آسو، چاہے أسۍ استاد آسو۔ بہرحال، امہِ حوالہٕ چھِ أسۍ سورہ لقمان، یُس زن 31ہِم سورہ چھُ قرآنُک، امیُک یُس زن دوٚیِم رکوع چھُ، تتھ منٛز چھُ بنیٲدی طور لقمان علیہ الصلوۃ والسلام پننِس بچس نصیحت کران۔ اور یۄس زن یہِ نصیحت چھِ، چونکہ اللہ سبحانہ و تعالیٰ چھُ اتھ قرآنس منٛز درج کران، اور اس لیے چھُ یہِ نصیحت سانہِ خٲطرٕ ضروٗری بنان، امہِ حوالہٕ کہِ بچن ہٕنٛز تربیت کِتھ کٔنۍ گٔژھ گژھٕنۍ، یا کم بنیٲدی اصوٗل چھِ اَسہِ ملحوظ نظر تھاوٕنۍ، پانس برونٛہہ کنہِ تھاوٕنۍ، ییٚمہِ ساتہٕ أسۍ بچن ہٕنٛز تربیت کرو۔ وُنِس تام کوٚر اَسہِ ژورن اصوٗلن ہُنٛد تذکر، یِم میٲنۍ ویڈیو چھِ اتھ متعلق، تِمن منٛز ہیٚکِو تُہۍ تِم ژور اصوٗل یعنی کہِ زٲنِتھ۔ آز کرو أسۍ پٲنٛژمِس اصوٗلس متعلق کرو أسۍ آز کتھ، یُس زن امہِ رکوٗچ پٲنٛژِم آیتِ مبارکہ چھِ، تتھ منٛز چھُ برونٛہہ کُن یِوان۔ بہرحال، بہٕ پرٕ یہِ آیتِ مبارکہ اور امیُک عموٗمی ترجمہٕ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ پیش، اور یُس زن بنیٲدی خلاصہٕ چھُ، سُہ کرو أسۍ سمجھنٕچ کوٗشش، اور تمہِ پتہٕ کرو أسۍ یہِ سمجھنٕچ کوٗشش کہِ امہِ منٛز کیٛاہ نصیحت چھِ اَسہِ میلان بچن ہٕنٛدِس تربیتس متعلق۔ یۄس زن یہِ آیتِ مبارکہ چھِ، اتھ منٛز چھُ اللہ سبحانہ و تعالیٰ فرماوان کہِ لقمان علیہ الصلوۃ والسلام چھُ پننِس بچس فرماوان، یا بنی، اے میانہِ گوٚبرِ، انہا ان تک مثقال حبۃ من خردل، اگر ہسا لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز آسہِ، رائی کے دانے کے برابر، اگر اکھ چیٖز آسہِ، فتکن فی صخرۃ، سُہ کیٛازِ آسہِ نہٕ پتہٕ کنہِ منٛز بنٛد، او فی السماوات، سُہ کیٛازِ آسہِ نہٕ آسمانن منٛز، او فی الارض، سُہ کیٛازِ آسہِ نہٕ زٔمیٖن منٛز، یعنی کہِ سُہ کیٛازِ آسہِ نہٕ پوٗشیٖدٕ کُنہِ تہِ جایہِ، یأت بہا اللہ، اللہ تعالیٰ انہِ اتھ برونٛہہ کُن، ان اللہ لطیف خبیر، بے شک اللہ تعالیٰ چھُ باریٖک بیٖن اور سُہ چھُ خبر تھاون وول۔ بہرحال، بنیٲدی یُس زن نچوڑ چھُ، خلاصہٕ یُس زن امہِ آیتِ مبارکُک چھُ، سُہ چھُ یہِ کہِ انسان چاہے کۄس تہِ کٲم کرِ، سۄ لۄکٕٹ کٲم تٔمۍ سٕنٛدِ نقطۂ نگاہ کِنۍ آسہِ یا بٔڑ کٲم آسہِ، سُہ تنہٲیی منٛز کرِ یا سُہ اجتمٲعی طور یہِ کٲم کرِ، سُہ کُنُے زوٚن یہِ کٲم کرِ یا باقین سۭتۍ یہِ کٲم کرِ، یۄس تہِ أکِس انسان سٕنٛز انگیجمنٹ روزِ، کٲم کانٛہہ کرِ، کانٛہہ لمحہٕ یُس زن اکھ انسان گُزارِ، یتھ منٛز تہِ سُہ گُزارِ، یہِ چھُ ریکارڈ گژھان اور اللہ تعالیٰ انہِ اتھ چیٖزس برونٛہہ کُن۔ اور یہِ چھُ اکھ بنیٲدی چیٖز یُس زن اسہِ قرآن کیو دروسو منٛز، بنیادو منٛز میلان چھُ۔ امیُک اکھ لٲزمی نتیٖجہٕ چھُ یِہوٚے کہِ ییٚمہِ ساتہٕ وۄنۍ انسان اتھ چیٖزس پٮ۪ٹھ بھروسہٕ کرِ، ظٲہِر کتھ چھِ کہِ تٔمِس چھُ ذِمہٕ دارانہٕ تیٚلہِ اکھ کردار دُنیاہس منٛز نِباوُن۔ ییٚمہِ ساتہٕ سُہ کانٛہہ عمل کران آسہِ، کانٛہہ قول کران آسہِ، کانٛہہ فعل کران آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ سُہ سمجھِ اتھ مُتعلق یہِ کہِ اَمِکۍ آسن دُنیاہس منٛز تہِ میانہِ خٲطرٕ نتائج اور خاص طور پر آسن ٲخرتس منٛز میانہِ خٲطرٕ یعنی کہِ امہِ چیٖزٕکۍ نتائج۔ یِہوٚے کتھ سمجھاونہٕ خٲطرٕ چھُ لقمان علیہ الصلوۃ والسلام پننِس بچس یہِ نصیحت کران کہِ کانٛہہ تہِ چیٖز ٲسۍتن، سُہ چاہے کتھن تہِ آسہِ پوٗشیٖدٕ، دُنیاہس نِش آسہِ پوٗشیٖدٕ، مگر اللہ تعالیٰ ہس نِش چھُنہٕ پوٗشیٖدٕ کینٛہہ۔ یُتُے یوت چھُنہٕ معاملہٕ کینٛہہ، بلکہِ اللہ تعالیٰ انہِ اتھ برونٛہہ کُن، یعنی کہِ یہِ بنہِ حسابُک حصہٕ۔ یُس زن اسہِ تصور چھُ کہِ کانٛہہ تہِ چیٖز یُس زن انسان کران چھُ، سُہ چھُ اللہ تعالیٰ ریکارڈ کرناوان، یِم زن اللہ تعالیٰ ہن امہِ خٲطرٕ فرشتہٕ چھِ مقرر کٔرمٕتۍ۔ بہرحال، یہِ چھُ خلاصہٕ اور امیُک بنیٲدی نچوڑ چھُ یِہوٚے کہِ بچن ہٕنٛدِس تربیتس منٛز یُس زن اکھ بنیٲدی اصوٗل اسہِ یعنی کہِ ذہنس منٛز تھاوُن چھُ، ملحوظ نظر تھاوُن چھُ، یُس اسہِ بار بار یاد چھُ تھاوُن، سُہ گوٚو یِہوٚے کہِ بچہٕ سٕنٛز تربیت یِتھ کٔنۍ کرٕنۍ کہِ تٔمِس منٛز گوٚژھ یہِ احساس پٲدٕ گژھُن کہِ ہر کانٛہہ چیٖز چھُ میانہِ خٲطرٕ ضروٗری اور ہر کانٛہہ عمل یۄس بہٕ کران چھُس، امیُک آسہِ مےٚ پگاہ حساب، اس لیے چھُ مےٚ ہر کانٛہہ عمل صحیح طریٖقہٕ، صحیح نیتہٕ سان اور صحیح طریٖقہٕ سان انجام دِنٕچ کوٗشش کرٕنۍ۔ وۄنۍ یوٚتانۍ زن بچن ہٕنٛدِ تربیتُک معاملہٕ چھُ، امہِ آیتِ مبارکہ منٛز کُس کُس چیٖز چھِ أسۍ ہیٚچھان یا کٕم کٕم چیٖز چھِ أسۍ ہیٚچھان؟ اکھ بُنیٲدی چیٖز چھِ أسۍ یِہوٚے ہیٚچھان کہِ أکِس بچس منٛز گژھِ اکھ احساس امہِ سۭتۍ پٲدٕ، یا سٲنۍ کوٗشش گژھِ یہِ روزٕنۍ کہِ أکِس بچس منٛز گوٚژھ احساس گژھُن پٲدٕ کہِ ہر حرکت اور ہر لمحہ یُس زن چھُ، سُہ چھُ تٔمِس ذمہ دٲری سان یتھ دُنیاہس منٛز گُزارُن۔ اور یہِ چھِ اکھ بُنیٲدی، یعنی کہِ کوٗشش گژھِ روزٕنۍ والدینن ہٕنٛز یا اُستادن ہٕنٛز بچس مُتعلق۔ یہِ چھُ اکھ بُنیٲدی، یعنی کہِ جو اتھٮ۪ن اکھ درس اَسہِ میلان۔ دوٚیِم اکھ، یُس زن نچوڑ چھُ اتھٮ۪ن نیران، کنکلوٗجن چھُ نیران، سُہ گوٚو یہِ کہِ اگر وۄنۍ أسۍ امیُک مُقابلہٕ کرو عصری دورس منٛز، یُس زن تربیتُک نظام چھُ، نشو نماہُک نظام چھُ، تتھ منٛز چھِ أسۍ یہِ وٕچھان کہِ أسۍ چھِنہٕ بچہِ واریاہ لۄکچہِ ایجہِ منٛز چھُنہٕ أسۍ سُہ سکوٗل سوزان، پری نرسری، اور تَمہِ پَتہٕ چھُ سُہ، تٔمۍ سُنٛد سفر، اکیڈمک سفر روزان جٲری، تعلیٖمی سفر روزان جٲری۔ کینٛہہ چھِ گریجویشن کران، کینٛہہ چھِ ٹُویلتھس تام واتان، کینٛہہ گریجویشن کران، کینٛہہ چھِ PG کران، کینٛہہ چھِ PhD کران، کینٛہہ چھِ پوسٹ ڈاکٹریٹس تہِ کران۔ اتھ سلسلس منٛز کیٛاہ چھُ اکھ عجیٖب معاملہ گژھان، سُہ گوٚو یہِ کہِ یُس زن یہِ اکیڈمک سفر أکِس بچہٕ سُنٛد چھُ، یہِ چھُ بڑٕ ضروٗری یِوان تصور کرنہٕ، اتھ پٮ۪ٹھ چھُ بڑٕ زور یِوان دِنہٕ والدینن ہٕنٛدِ طرفہٕ، سماج کہِ طرفہٕ، اُستادن ہٕنٛدِ طرفہٕ، اور یُس زن وۄنۍ باقٕے دُنیا، یعنی کہِ زندگی أمِس بچہٕ سٕنٛز آسان چھِ، یۄس زن باقٕے مصروٗفیاتن منٛز، باقٕے مشغوٗلیاتن منٛز أکِس بچہٕ سٕنٛز گُزران چھِ، تتھ چھُنہٕ تیٖژاہ زیادٕ امپارٹنس یِوان دِنہٕ کینٛہہ، یُس زن غٲر فطری اکھ عمل چھُ۔ تِکیازِ اگر أسۍ زندگی گُزارو، أسۍ کتھ منٛز تہِ زندگی گُزارو، أسۍ کتتھن تہِ پنُن لمحہ گُزارو، کتتھن تہِ پنٕنۍ انرجی اور رِسورسز صرف کرو، یہِ چھُ ضروٗری سانہِ خٲطرٕ کہِ اَسہِ چھُ، یعنی کہِ حساس ہر کُنہِ معاملس منٛز روزُن، ذمہٕ دارانہٕ انداز ہر کانٛہہ کٲم کرٕنۍ۔ اکیڈمکٕے یوت، تعلیٖمی یوت یُس زن سفر چھُ، أتھۍ پٮ۪ٹھ کرو أسۍ فوکس اور باقٕے کرو صرف نظر یا باقین دِمو نہٕ أسۍ تیٖژاہ زیادٕ امپارٹنس کینٛہہ۔ یہِ چھُ غٲر فطری، تِکیازِ زندگی چھُ، ہُتہِ چھُ زندگی ہُنٛد حصہٕ، ہُتہِ چھُ زندگی ہُنٛد حصہٕ۔ بہرحال، یہِ چھُ اکھ اَمہِ منٛز، یعنی کہِ، اَسہِ جدیٖد دورٕچ اکھ تنقیٖد اَتھ منٛز چھےٚ، یعنی کہِ موٗجوٗد۔ اچھا، بیٛاکھ چیٖز یُس زَن برونٛہہ کُن یِوان چھُ، سُہ گوٚو یہِ کہِ اَسہِ یُس زَن اکھ نظام وۄنۍ بنوو تربیتُک، تَمہِ سۭتۍ گٔے مونیٹایزیشن آف لایف۔ زندگی منٛز چھِ تِم چیٖز أسۍ، یعنی کہِ، اہم تصور کران، یَتھ منٛز زَن ییٚمہِ کہِ ذٔریعہٕ پونٛسہٕ یِوان چھُ یا یُس زَن پونٛسَس سۭتۍ چھُ تعلق تھاوان۔ مثال کے طور پر، تعلیٖم کرو حٲصِل، پَتہٕ بَنو آفیسر، پَتہٕ بَنو پروفیسر اور پَتہٕ بَنو کینٛہہ، کُنہِ جان شعبَس منٛز واتو اور تَمہِ پَتہٕ میلہِ اَسہِ تنخواہ، تَمہِ پَتہٕ میلہِ اَسہِ سٹیٹس۔ یعنی کہِ اَتھ پٮ۪ٹھ چھُ زور روزان۔ زندگی یۄس زَن چھِ، یُس زَن پونٛسَس سۭتۍ تعلق تھاوَن وول خاص طور پر چیٖز چھُ، تَتھ پٮ۪ٹھ چھُ زور پٮ۪وان۔ یعنی کہِ یۄس زَن پروفیشنل لایف چھِ، ییٚمہِ ساتہٕ أسۍ بٔڑۍ تہِ چھِ گژھان، بَچے یوت نہٕ کینٛہہ، بلکہِ ییٚمہِ ساتہٕ بٔڑۍ تہِ گژھان چھِ، پروفیشنل لایف یۄس زَن چھِ، تَتھ چھِ زیادٕ امپارٹنس میلان بنسبت یۄس زَن پٔرسنل لایف سٲنۍ آسان چھِ یا سوشل لایف سٲنۍ آسان چھِ۔ اچھا، یۄس زَن أسۍ پروفیشنل لایف وۄنۍ گُزارٕنۍ چھِ آسان، اَمہِ خٲطرٕ چھِ أسۍ MA کران، PhD کران، پوسٹ ڈاکٹریٹس کران، تَمہِ پَتہٕ چھِ أسۍ کانٛہہ پروفیشن حٲصِل کران۔ یعنی کہِ اَمہِ خٲطرٕ چھِ زبردست تیٲری گژھان اور تَمہِ پَتہٕ چھُ اکھ اِنسان اکھ جاب اختیار کران، ٹریننگ، باضٲبطہٕ ٹریننگ کرنہٕ پَتہٕ چھُ اکھ جاب، یعنی سُہ اختیار کران۔ سُہ چھُ بیٚیہِ تَتہِ روٗلٕز فالو کران، ییٚمہِ ساتہٕ جاب وۄنۍ یہِ کرِ۔ سٔروِس روٗلٕز چھِ ہر کُنہِ جایہِ آسان۔ مگر اَتھ برعکس ییٚمہِ ساتہٕ أسۍ پٔرسنل لایف وٕچھو، سوشل لایف وٕچھو، سمٲجی زندگی وٕچھو، ذٲتی زندگی وٕچھو، اَتھ منٛز چھِنہٕ نہ تیٲری أسۍ کُنہِ جایہِ کران اور نہ چھِ أسۍ روٗلٕز تیٖتیٛاہ فالو اَتھ منٛز کران۔ اور اس لیے چھُ یہِ بڑٕ زبردست اکھ یہِ، یعنی کہِ زیادتی گژھان۔ اللہ تعالیٰ چھُ فرماوان کہِ ہر لمحہ چھُ ضروٗری، چاہے سُہ تُہۍ کالجس منٛز گُزٲرِو، چاہے سُہ گرِ گُزٲرِو، ہمسایہِ گِری منٛز گُزٲرِو، سٹیڈیمس منٛز گُزٲرِو، وتہِ پٮ۪ٹھ گُزٲرِو، کُنہِ تہِ جایہِ، ہر لمحہ چھُ ضروٗری۔ مگر زن تہِ چھِ أسۍ یہِ ونان کہِ نہ، کالجُک یُس زن لمحہ چھُ، سُہ چھُ زیادٕ ضروٗری، کِتابن ہُنٛد یُس زن معاملہٕ چھُ یا ڈگری ہُنٛد یُس زن معاملہٕ چھُ، سُہ چھُ زیادٕ ضروٗری اور باقٕے چیٖز چھِنہٕ شاید تیٖتیٛاہ زیادٕ ضروٗری کینٛہہ۔ یہِ زن واقعی اکھ، یعنی کہِ بُنیٲدی، یعنی کہِ زیادتی چھِ۔ یُس زن یہِ طریٖقہٕ چھُ، اگر سٲنۍ بچہِ، یعنی کہِ تعلیٖمہِ ہٕنٛدِس معاملس منٛز اصٕل پکن، تِمن میلہِ، فرسٹ ڈِوِجنس منٛز آسن پاس گژھان یا ڈِسٹنکشن میلٮ۪کھ یا پوزِشن میلنکھ یا تِم کرن بٔڑۍ ایگزام، کرن تِم کالِفاے، نیٖٹ کرن کالِفاے، KAS، IAS وغیرہ، یِم ایگزامز کرن کالِفاے، تہٕ أسۍ چھِ یہِ تصور کران کہِ تِم چھِ کامیاب اور تِم چھِ بہتر۔ یہِ چھُ تصور اکھ، یعنی کہِ أسۍ چھِنہٕ یہِ قبوٗل کران، یہِ بچہِ، أسۍ چھِنہٕ یہِ أمِس داد دِوان۔ یہِ چھُ بنان زیٖنت سماجٕچ، یا سماجس منٛز یُس زن کلام گژھان چھُ، تعریٖفن ہُنٛد یُس زن سلسلہٕ چلان چھُ، تتھ منٛز چھُ یہِ سرفہرست آسان۔ اور یُس زن یہِ معاملہٕ اکھ چھُ، یہِ چھُ یعنی کہِ بے انتہا ڈینجرس اکھ معاملہٕ اکھ۔ اچھا، امیُک اکھ بوٚڑ نتیٖجہٕ یُس زن چھُ، سُہ چھُ یہِ نیران کہِ ییٚمہِ ساتہٕ وۄنۍ أسۍ مُختٔلِف شعبہ جاتن منٛز کٲم چھِ لاگان کرٕنۍ، چاہے أسۍ بِزنِس کرو، چاہے أسۍ مُلازمت کرو، یا أسۍ آسو پرٛایویٹ کُنہِ کمپنی منٛز آسو أسۍ کٲم کران، تتہِ چھِ أسۍ ٹھیٖک ٹھاک آسان، مگر سمٲجی اعتبار یُس زن چھُ، چھِنہٕ أسۍ ییٖتیٛاہ ذِمہٕ دارانہٕ، یعنی کہِ اشخاص آسان کینٛہہ۔ اور اَوَے چھِ أسۍ وٕچھان کہِ ییٚمہِ ساتہٕ اَسہِ پَتہٕ اِوٕن پنٛنِس جابَس منٛز تہِ، یۄس أسۍ مُلازمت کَران چھِ یا بِزنِس کَران چھِ، تَتٮ۪ن تہِ چھُ اَسہِ موقعہٕ میلان، أسۍ چھِنہٕ ذِمہٕ دارانہٕ اندازَس منٛز، یعنی کہِ سماجَس منٛز، یعنی کہِ وُتران کینٛہہ۔ تُہۍ آسہِ وٕنکیٚس وٕچھِو تُہۍ، وٕنکیٚس چھِ سارنٕے مُتعلِق شِکایت۔ وٕنکیٚس چاہے اُستاد چھُ، چاہے ڈاکٹر چھُ، چاہے اِنجیٖنَر چھُ، چاہے بٔڑۍ بٔڑۍ افسران چھِ، چاہے مُختٔلِف دفترن منٛز کٲم کرن وٲلۍ اشخاص چھِ، یِمن مُتعلِق چھِ اکھ بُنیٲدی شِکایت یِہے کہِ یِم نسا چھِنہٕ ذِمہٕ دارانہٕ رول، یعنی کہِ سماجس منٛز ادا کران کینٛہہ۔ یِم چھِ غٲر ذِمہٕ دٲری ہسا چھِ یِم کٲم ہٮ۪وان۔ یِمن چھُنہٕ احساسِ ذِمہٕ دٲری کینٛہہ۔ اور امیُک اکھ بُنیٲدی بُنیٲدی وجہ چھُ کہِ یُس زَن نشو نما کِتھ کٔنۍ گٔے یِہٕنٛز، تربیت کِتھ کٔنۍ گٔے یِہٕنٛز، اَمیُک اکھ بُنیٲدی وجہ چھُ یِہوٚے۔ اور یِتھ کٔنۍ مےٚ عرض کوٚر، چوٗنٛکہِ اللہ تعالیٰ چھُ فرمان ہر کانٛہہ چیٖز چھُ ضروٗری، أسۍ چھِ ہر کُنہِ چیٖزَس صرفِ نظر کٔرِتھ أکِس چیٖزَس وَنان کہِ یہِ ہسا چھُ ضروٗری۔ بَچَس منٛز چھُ سُہ صفت پٲدٕ گژھان، باقٕے صفت یِم زَن چھِ تِم چھِنہٕ پٲدٕ گژھان کینٛہہ، اس لیے چھُنہٕ سُہ اکھ سمٲجی لیولہِ پٮ۪ٹھ اَصٕل رول ہٮ۪کان ادا کٔرِتھ کینٛہہ۔ اور ییٚمہِ ساتہٕ کانٛہہ بَچہِ، ییٚمہِ ساتہٕ کانٛہہ طالبہِ علم، ییٚمہِ ساتہٕ کانٛہہ بِزنِس مین کامیاب چھُ گژھان، ظٲہری طور یَتھ أسۍ وَنو کامیٲبی، یۄس تِمن حٲصِل گژھان چھِ، اَمِچ چھِ زبردست چرچہِ گژھان۔ یِمن چھُ مُبارک باد یِوان دِنہٕ۔ اِوٕن اگر تُہۍ ایٚگزام کالِفاے کٔرِو، کانٛہہ ٹیسٹ کالِفاے کٔرِو، تۄہہِ چھُ مُبارک باد یِوان دِنہٕ، لُکھ چھِ مِٹھٲے بٲگراوان، سوشل میٖڈیاہٕچ زیٖنت چھِ بَنان یِم اشخاص۔ مگر ایٹ the same time اگر کانٛہہ لۄکچہِ مۄکچہِ اِنسٲنیت چہِ کامہِ کران آسہِ سانہِ ہمسایہِ گٔری منٛز یا اَسہِ منٛز، أسۍ چھِنہٕ تٔمِس تیوٗتاہ زیادٕ ایپرِشیٹ کران کینٛہہ۔ یعنی کہِ اکھ سایڈ چھُ ایپرِشیٹ گژھان زندگی ہُنٛد، بیٛاکھ پہلو، حالانکہِ یُس زَن بوٚڑ پہلو چھُ، یہِ چھُنہٕ ایپرِشیٹ گژھان سانہِ طرفہٕ کینٛہہ، سمٲجی سطحس پٮ۪ٹھ چھَنہٕ اَتھ تیٖژاہ ایپرِسیشن میلان کینٛہہ۔ نتیٖجہٕ چھُ یِہوٚے نیران کہِ ییٚمہِ ساتہٕ وۄنۍ یِم اشخاص بٔڑۍ چھِ گژھان، چوٗنٛکہِ یَتھ چیٖزَس أسۍ زیادٕ اِمپاٹَنٕس دِمو، سُہ چھُ تیٖژاہ زیادٕ ترقی کران۔ اَکھ مِثال چھِ کِرکَٹ، حالانکہِ یہِ چھُنہٕ تیوٗتاہ فٲیدٕ منٛد چیٖزا کٲنٛسہِ ہِنٛدِ خٲطرٕ، مگر چوٗنٛکہِ سمٲجی سطحس پٮ۪ٹھ چھِ اَتھ مقبوٗلیت، قبوٗلیت، اس لیے چھُ سورُے مُلک یُس زَن چھُ، سٲری نوجوان یِم زَن چھِ، بیشتر نوجوان یِم زَن چھِ، تِم چھِ یہِ شوق تھاوان یا تِم چھِ کوٗشِش کران کہِ أسۍ تہِ گٔژھۍ اَتھ منٛز یعنی کہِ ترقی کَرٕنۍ۔ بیٚیہِ کُنہِ مُلکَس منٛز، مان لیجیے، ییٚتہِ چھُ کِرکَٹ، یورپَس منٛز چھُ فُٹ بال زیادٕ مشہوٗر، اس لیے تَتہِ چھُ فُٹ بالَس مقبوٗلیت، اس لیے چھِ زیادٕ لُکھ فُٹ بالَس منٛز یعنی کہِ پارٹِسِپیٹ کران۔ غرض چھُ یہِ وَننُک کہِ یَتھ چیٖزَس سماج قبوٗل کَرِ، ییٖژاہ پذیٖرٲیی دِیہِ، سُہ چھُ تیوٗتاہ پھٔہلان تَتھ سماجَس منٛز۔ اور ییٚتہِ چوٗنٛکہِ چھِنہٕ اِنسٲنیتَس أسۍ پذیٖرٲیی دِوان تیٖژاہ زیادٕ کینٛہہ، أسۍ چھِ ظٲہری کامیٲبی یُس زَن اکیڈمِکلی أسۍ کامیاب گژھو تعلیٖم ہٕنٛدِس مٲدانَس منٛز یا بِزنِس کِس مٲدانَس منٛز، اس لیے چھِ تَپٲرۍ أسۍ ترقی کران، مگر اِنسٲنیت کہِ اعتبار چھِنہٕ أسۍ ترقی کران کینٛہہ۔ یہِ چھُ اکھ بُنیٲدی، یِم چھِ کینٛہہ بُنیٲدی دروٗس یِم زَن چھِ، یِم چھِ اَسہِ حٲصِل گژھان اَمہِ آیتِ مُبارکہ کِنۍ۔ وۄنۍ چھُ اللہ سبحانہ و تعالیٰ اَتھ آیتِ مُبارکَس منٛز فرماوان کہِ چاہے کانٛہہ تہِ چیٖز کھٔٹِتھ آسہِ، کَتٮ۪ن تہِ کھٔٹِتھ آسہِ، یأتِ بِہَا اللّٰہ، اللہ تعالیٰ اَنہِ اَتھ برونٛہہ کُن۔ گوٚو، یہِ کَتھ چھِ فِکرِ تَران کہِ اَکھ ذِمہٕ دارانہٕ کِردار پٲدٕ کَرنہٕ خٲطرٕ چھُ ضروٗری کہِ أکِس اِنسانَس منٛز گژھِ یہِ احساس آسُن کہِ اللہ تعالیٰ سٕنٛز ذات چھِ، مےٚ چھُ کانٛہہ وٕچھان، اور یِم تہِ بہٕ اعمال کران چھُس، یِم یِن اَکہِ دۄہ برونٛہہ کُن اَننہٕ۔ اور ییٚمہِ ساتہٕ یُتھ ہیوٗ أمِس منٛز یہِ احساس پٲدٕ گژھِ، یہِ بَنہِ ہمہ جہت ہر کُنہِ اعتبار بَنہِ، یعنی کہِ ذِمہٕ دارانہ اَکھ شخص۔ اَکھ معمہ یُس زَن جدیٖد دورَس منٛز اَسہِ وٕچھ، ییٚمیُک تذکر خاص طور پر الجیرین فلاسفر مالک بن نبی پننہِ کِتابہِ منٛز کران چھُ، Islam in History and Society، سُہ چھُ فرماوان کہِ یورپَس مُتعلِق وٕچھِو سا تُہۍ، یورپَس منٛز ہسا چھُ سینٹرپِٹل ہیوٗمنزم، یعنی اِنسٲنیت چھِ، مگر سۄ چھِ پننٮ۪ن باؤنڈری ہٕنٛدٮ۪ن حدوٗدن اندر۔ تِم چھِ ٹیکس تہِ تَتہِ دِوان، تِم چھِنہٕ زیادتی کران کینٛہہ، بیشتر لُکھ تِمو منٛز تِم چھِ اَصٕل۔ مگر ییٚمہِ ساتہٕ یِمٕے لُکھ پالیسی بناوان چھِ باقٕے مُلکن خٲطرٕ، خاص طور پر ایشیٲیی مُلکن خٲطرٕ، افریقی مُلکن خٲطرٕ، ساوُتھ امریکن لُکن خٲطرٕ، ییٚمہِ ساتہٕ یِم پالیسی بناوان چھِ، یِم چھِ اَتہِ زیادتی کران۔ کولونیلزم چھُ تَمِچ اَکھ مِثال، نِیو اِمپیریلزم چھُ تَمِچ اَکھ مِثال۔ یِم چھِ زبردست زیادتی کران، یعنی کہِ أکِس اَندَس چھِ ذِمہٕ دار، بیٚیَن چھِنہٕ ذِمہٕ دار کینٛہہ۔ اَمیُک اَکھ بوٚڑ وجہ چھُ یِہوٚے کہِ یُس زَن ذِمہٕ دٲری ہُنٛد یُس زَن احساس چھُ، اَمِچ اِنسپِریشن کَتہِ چھِ میلان؟ اَمِچ اِنسپِریشن چھِ یِمَن میلان پننہِ قومہٕ پٮ۪ٹھ، نہ کہِ اللہ تعالیٰ سٕنٛدِ آسنہٕ کہِ وجہ سۭتۍ، نہ کہِ ییٚمہِ احساس سۭتۍ کہِ اللہ تعالیٰ کَرِ اَسہِ پگاہ حساب، اس لیے چھُ اَسہِ ذِمہٕ دار روزُن۔ بہرحال، تَمہِ کہِ وجہ سۭتۍ چھُ پَتہٕ تِم باقین جایَن زیادتی کران۔ یہِ چھُ اَکھ معمہ پَتہٕ بَنان۔ یِم چھِ اِنسان أنٛدرٕ آسان، نٮ۪برٕ چھِنہٕ اِنسان روزان کینٛہہ۔ اس لیے ییٚمہِ ساتہٕ أسۍ کلام کَرو، اَسہِ چھِ کوٗشِش کَرٕنۍ کہِ سانٮ۪ن بَچَن منٛز گژھِ اَکھ احساس پٲدٕ گژھُن ذِمہٕ دٲری ہُنٛد۔ ییٚمہِ ساتہٕ أسۍ کلام کَرو، ییٚمہِ ساتہٕ تہِ أسۍ پَکو، گٲڑۍ چلاوو یا گٲڑۍ پارک کَرو، اَسہِ چھِ کوٗشِش کَرٕنۍ کہِ ہر کُنہِ لحاظہٕ چھُ اَسہِ ذِمہٕ دارانہٕ کِردار ادا کَرُن۔ یعنی کہِ ییٚمِس أسۍ وَنو ریسپانسِبل سِٹیٖزن، تِم ریسپانسِبل سِٹیٖزن بننٕچ چھِ اَسہِ یعنی کہِ کوٗشِش کَرٕنۍ۔ أسۍ گژھو نہٕ ایڈِلِک سِٹیٖزن آسٕنۍ کینٛہہ۔ عموٗمی طور کیٛاہ گوٚو سٲنِس معاملَس منٛز، أسۍ چھِ یہِ وٕچھان کہِ اَسہِ دیُت زیادٕ پَہَم زور کہِ ڈرٛٮ۪س کوڈ کیُتھ گژھِ آسُن اِسلامَس منٛز، اَسہِ دیُت زیادٕ پَہَم زور کہِ مناسِک گوٚژھ اَکھ اِنسان ادا کَرُن، اور یوٗتاہ چھُ زَن تہِ سٮ۪ٹھاہ أکِس اِنسانَس خٲطرٕ، ییٚلہِ کہِ زَن أکِس اِنسان سٕنٛز امانت دٲری سان پَنٕنۍ معاملات نِباوٕنۍ، چاہے تِم آفسَس منٛز آسن، بِزنِسَس منٛز آسن، ہمسایہِ گٔری آسن، چاہے تِم حقوٗقَن ہٕنٛز ادایگی آسن، یِمَن منٛز امانت دٲری سان ذمہ دٲری سان پیش یُن یُس زَن چھُ، یہِ چھُ اکھ بوٚڑ اکھ مد سانہِ زندگی ہُنٛد۔ اور اگر نہٕ أسۍ یہِ مُکمل کرو، ظٲہِر کتھ چھِ کہِ سٲنۍ زندگی بھی بنہِ نہٕ مُکمل کینٛہہ۔ اور اتھ سۭتۍ سۭتۍ یُس زَن بُنیٲدی نۄقطہٕ ییٚتٮ۪ن فِکرِ تران چھُ، سُہ چھُ یِہوٚے کہِ یۄس زَن یہِ آیتِ مُبارکہ فرماوان چھِ اَسہِ کہِ اللہ تعالیٰ أنۍ ہر کُنہِ لۄکٹہِ بٔڑِس چیٖزس أنۍ اللہ تعالیٰ برونٛہہ کُن، اَمیُک حق ادٲیی چھُنہٕ سانہِ طرفہٕ گژھان کینٛہہ۔ اور ساروی کھۄتہٕ اہم چیٖز یُس زَن ییٚمہِ سلسلہٕ کہِ حوالہٕ تۄہہِ برونٛہہ کنہِ أسۍ پیش چھِ کران، سُہ گوٚو یہِ کہِ یُس زَن سٲنۍ تربیتُک یُس زَن نظام چھُ، سُہ چھُ تیٚلہِ فیل گژھان، سُہ چھُنہٕ کٲم کران تیٚلہِ کینٛہہ، تِکیازِ أسۍ چھِنہٕ بُنیٲدی طور احساسِ ذمہ دٲری پننٮ۪ن طالب علمن منٛز پٲدٕ کران کینٛہہ، پننٮ۪ن اولادن منٛز پٲدٕ کران۔ أسۍ چھِ تِمن منٛز احساس کران پٲدٕ، مگر اکیڈمک ایکسِلنسُک چھُ أسۍ احساس تِمن منٛز پٲدٕ کران، تعلیٖمی دُنیاہَس منٛز کامیاب گژھنُک احساس چھِ تِمن منٛز أسۍ پٲدٕ کران۔ أسۍ چھِ احساس کران پٲدٕ تِمن منٛز کہِ تُہۍ گٔژھِو بِزنس کِس دُنیاہَس منٛز گٔژھِو یعنی کہِ تُہۍ کامیاب، مگر باقٕے یِم زَن من جملہٕ باقٕے مسٲیِل چھِ یَتھ منٛز زَن ذمہ دٲری ہُنٛد اَسہِ ثبوٗت دیُن چھُ، تِمن معاملن منٛز چھِ یعنی کہِ سٲنۍ اولاد یِم زَن چھِ، نٔو پود یۄس زَن چھِ، یا عام طور پر اِنسان یُس مُسلمان یُس زَن چھُ، سُہ چھُ پَتھ روزان۔ وۄنۍ کیٛاہ چھُ سولوٗشن اَتھ چیٖزَس؟ چاہے یورپُک معاملہٕ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ پیش، مُسلمانن ہُنٛد معاملہٕ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ پیش۔ اَتھ چیٖزَس چھِ یِہوٚے سولوٗشن کہِ أکِس اِنسانَس منٛز گژھِ سینس آف ریسپانسبلٹی پٲدٕ کرنٕچ کوٗشِش گۄڈٕنِکہِ پٮ۪ٹھ گژھٕنۍ۔ یہِ گژھِ سانہِ تربیتی نظامُک اکھ لٲزِم جُز آسُن، بلکہِ اولین اصوٗلو منٛز گژھِ یہِ اکھ اصوٗل آسُن کہِ اَسہِ چھِ پننٮ۪ن بچن منٛز احساسِ ذمہ دٲری پٲدٕ کرُن۔ ہر کانٛہہ معاملہٕ یہِ تہِ تِم کرن، تِم گژھن ذمہ دٲری سان ہر کانٛہہ معاملہٕ نِباوٕنۍ۔ اور ییٚمہِ ساتہٕ تِم گِنٛدان تہِ آسن، ییٚمہِ ساتہٕ تِم سیر و تفریح خٲطرٕ آسن گژھان، ییٚمہِ ساتہٕ تِم ہلکہٕ مشغولیاتن منٛز تہِ آسن، تَمہِ ساتہٕ تہِ گژھِ تِمن پتہ آسٕنۍ کہِ أسۍ کیٛاہ چھِ کران۔ تِم تہِ گژھن سُہ تہِ ذمہ دٲری سان یعنی کہِ نِباوٕنۍ۔ اَمِچ اکھ بہتریٖن مثال چھِ پیغمبر علیہ الصلوۃ والسلامن ہٕنٛز سیرت مطہرہ۔ أسۍ چھِ وٕچھان کہِ پیغمبر علیہ الصلوۃ والسلام کیٛاہ ٲسۍ گۄڈٕ یہِ اَمہِ برونٛہہ کہِ تِمن پٮ۪ٹھ گٔے وحی نٲزِل۔ تِم ٲسۍ امیٖن، تِم ٲسۍ صدیق، تِم ٲسۍ انصاف پرست، تِم ٲسۍ مہمان نواز، تِم ٲسۍ غریٖب نواز، تِم ٲسۍ تعاوُن کرن وٲلۍ، تِم ٲسۍ حسن اخلاق کرن وٲلۍ۔ اور تِمن منٛز اوس زبردست عظیٖم یعنی کہِ اخلاق کردار اوس تِمن منٛز۔ تِم ٲسۍ نہٕ فحش اور بُرٕ چیٖزن منٛز ٲسۍ نہٕ تِم ملوث گژھان یعنی کہِ کینٛہہ۔ اور تَمہِ پتہٕ چھُ پیغمبر علیہ الصلوۃ والسلامن پٮ۪ٹھ وحی نٲزِل گژھان، تَمہِ پتہٕ چھُ دیٖنُک پرچار وغیرہ گژھان، سُہ سورُے معاملہٕ چھُ پتہٕ گژھان۔ گۄڈٕنِکٮ۪ن 40 ؤرین چھُ پیغمبر علیہ الصلوۃ والسلام پنُن کردار دُنیاہس برونٛٹھ کنہِ تراوان، پنُن کردار ثٲبت کران۔ اور یِہوٚے چھِ تِمن اتھ لایق بناوان کہِ اللہ سبحانہ و تعالیٰ چھِ تِمن ٲخری انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد امام علیہ الصلوۃ والسلام یعنی کہِ مقرر کران، منتخب یعنی کہِ کران۔ بہرحال تِم چھِ تَمہِ پتہٕ یعنی کہِ مُسلمانٕے یوت کینٛہہ، بلکہِ تِم چھِ پیغمبر تہِ یِوان مقرر کرنہٕ۔ مگر یِم بُنیٲدی اوصاف، یِم زن احساسِ ذمہ دٲری کہِ وجہ سۭتۍ أکِس اِنسانس منٛز پٲدٕ چھِ گژھان، یِم ٲسۍ تِمن منٛز سٲری یعنی کہِ موٗجوٗد۔ غرض چھُ یہِ وننُک کہِ یۄس زن یہِ آیتِ مُبارکہ چھِ، بچن ہٕنٛدِ تربیت کہِ حوالہٕ چھِ اَسہِ یہِ چیٖز ہیٚچھناوان کہِ ییٚمہِ ساتہٕ تُہۍ بچن ہٕنٛز تربیت کٔرِو، تۄہہِ چھُو ییٚمہِ چیٖزُک لحاظ کرُن، تۄہہِ چھُو یتھ چیٖزس پٮ۪ٹھ تِمن زور دیُن کہِ تِم گژھن ذمہ داران اشخاص بنٕنۍ، افراد بنٕنۍ، تِم گژھن ذمہ داران شہری بنٕنۍ۔ اور من جملہٕ یہِ تہِ زندگی ہٕنٛدۍ مُختٔلِف مسٲیِل آسن، معاملات آسن، تِم چاہے انفرٲدی آسن، اجتمٲعی آسن، خلوتس منٛز آسن یا صراحتس منٛز آسن گژھان، یِمن سارنٕے مسٲیلن منٛز گژھن تِم ذمہ دٲری ہُنٛد یعنی کہِ ثبوٗت دِنۍ۔ اور یی پزِ تۄہہِ تِمن نِش تقاضہٕ کرُن، بلکہِ تۄہہِ پزِ پنُن کیرِکیوٗلم تِتھ کٔنۍ مرتب کرُن یتھ منٛز زن یہِ احساسِ ذمہ دٲری متعلق واریاہ کنٹینٹ آسہِ، واریاہ مواد آسہِ، تاکہِ سٲنۍ یِم زن بچہِ چھِ تِمن منٛز گژھِ احساسِ ذمہ دٲری پٲدٕ۔ پتہٕ گژھِ نہٕ یہِ گژھُن کینٛہہ کہِ ڈاکٹر بنیو کانٛہہ اور انجینئر بنیو کانٛہہ اور پروفیسر بنیو کانٛہہ، مگر أمِس منٛز چھُنہٕ احساسِ ذمہ دٲری ہُنٛد تصوُرٕے۔ وجہ یہِ گژھِ یِہوٚے کہِ تِکیٛازِ اَسہِ دیُت تعلیٖمی، أمۍ سُنٛد یُس زَن کیریَر چھُ، تَتھ پٮ۪ٹھ دیُت اَسہِ زور، مگر یُس زَن باقٕے پہلو ٲسۍ، یِم زَن رہنُمٲیی منٛز، أکِس اِنسان سٕنٛدِ ہدایتَس منٛز، نشو نماہَس منٛز، تربیتَس منٛز یِم زَن ضروٗری ٲسۍ، تِم کٔرۍ اَسہِ صرفِ نظر اور تَمہِ پَتہٕ گوٚو یہِ معاملہٕ۔ یہِ گوٚژھ نہٕ أکِس قومَس سۭتۍ گژھُن کینٛہہ۔ بہٕ چھُس اُمید کران کہِ یُس زَن بُنیٲدی پیغام چھُ ییٚمہِ پٲنٛژمہِ اصوٗلُک کہِ ذمہ دٲری ہُنٛد احساس چھُ اَسہِ پٲدٕ کرُن پننِس نٔیِس پودس منٛز، یہِ آسہِ سارنٕے ساتھیَن اصل پٲٹھۍ سمجھ آمُت۔ أقول هذا أستغفر الله لي ولكم.